السلام علیکم، اُمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، رۄب تھٲینو صحت سلامت۔ آز تُلو أسۍ مرژٕوانٛگن نیٖلۍ، لاسٹٕکۍ مرژٕوانٛگن ییٚمہِ ؤریِکۍ۔ وۄنۍ بَرو أسۍ آنٛچار۔ مےٚ دوٚپ، یہِ کَرٕ بہٕ تۄہہِ سۭتۍ۔ تُلو بہٕ مرژٕوانٛگن، مےٚ کٔڑۍ یِم مرژٕوانٛگن سٲری نٮ۪بر۔ یِم کٔڑۍ مےٚ نٮ۪بر، یِمن تُلۍ مےٚ کینٛہہ مرژٕوانٛگن ٲسۍ یِمن، تِم تُلۍ مےٚ یِمن ییٚمہِ ؤریِکۍ لاسٹٕکۍ مرژٕوانٛگن۔ یِم تُلۍ مےٚ یَتھ أڑۍ زٕ مرژٕوانٛگن، بیٚیہِ تُلہٕ بہٕ ہُتٮ۪تھ وانٛگن تہِ کینٛہہ۔ یَپٲرۍ کِنٮ۪تھ وٕچھو کینٛہہ شِملہ مرژٕوانٛگن تہِ ما چھِ، یِم تہِ تُلہوکھ۔ یِم تُلۍ مےٚ یَتھ ٹماٹر تہِ ؤتھۍ کینٛہہ، بیٚیہِ تُلۍ مےٚ یِم وانٛگن، مرژٕوانٛگن۔ یِم کَرو أسۍ نیٖلۍ الگ اَنچار خٲطرٕ۔ بیٚیہِ تھاوو أسۍ کینٛہہ چھٔلِتھ، تِم تھاوو أسۍ زِپ لاک لِفافَس منٛز، تِم تھاوو أسۍ فرٛجَس منٛز، یِم ہٮ۪کو أسۍ أکِس رٮ۪تَس اَصٕل پٲٹھۍ یوٗز کٔرِتھ۔ لاگہٕ بہٕ یَتھ پالتھیٖن لِفافَس منٛز۔ بسم اللہ۔ یَتھ گژھِ نہٕ گژھُن اَیر اَندَر کِہیٖنۍ، اسی لیے گژھِ زِپ لاک اَنُن۔ بسم اللہ۔ أسۍ کَرو اَصٕل پٲٹھۍ یہِ بنٛد۔ أسۍ فرٛجَس منٛز، مگر فریٖزرَس منٛز نہٕ کینٛہہ، فرٛجَس منٛز گژھِ آسُن، تَتھ گژھِ نہٕ زیادٕ ٹٮ۪مپریچَر آسُن کِہیٖنۍ۔ یہِ ہٮ۪کو أسۍ اَصٕل پٲٹھۍ أکِس رٮ۪تَس اَصٕل پٲٹھۍ سبزیَن سۭتۍ استعمال کٔرِتھ، یِم گژھن نہٕ خراب کِہیٖنۍ، ہوا گژھِ نہٕ اَتھ اَندَر گژھُن کِہیٖنۍ۔ یِم زٕ تُلَکھ بہٕ آنچارَس خٲطرٕ، اَتھ ترٛاوٕ بہٕ تھوڑا سا ریڈ تہِ سۭتۍ کینٛہہ، کیٛازِ اَمہِ سۭتۍ چھُ زبردست یِمَن لُک یِوان، زبردست شوٗبان یَتھ جارَس منٛز یِم وۄزٕلۍ زٕ، نَتہٕ ترٛاوہَکھ بہٕ یِم سبزی ہوتَن۔ اگر تُہۍ یژھِو، تُہۍ ہیٚکِو یِم وۄزٕلۍ سِکِپ کٔرِتھ۔ یِم چھَلَکھ بہٕ صاف پٲٹھۍ، یِم گژھن خۄشِک گژھٕنۍ چھٔلِتھ، اَتھ گژھِ نہٕ آب آسُن کِہیٖنۍ۔ تَمہِ پَتہٕ ہاوٕ بہٕ تۄہہِ نیکسٹ ویٖڈیوَس منٛز یَتھ کِتھ کٔنۍ بَرٕ بہٕ آنچار۔ وۄنۍ چھَلہوکھ أسۍ یِم گۄڈٕنٮ۪تھ پوٗرٕ پٲٹھۍ۔ یِم چھَلہوکھ أسۍ صاف پٲٹھۍ، پھیٛانہوکھ أسۍ، یِمَن گژھِ سُہ آب سورُے گژھُن خۄشِک، یِم گژھن ڈرٛاے گژھٕنۍ، تَمہِ پَتہٕ ہاوو یَتھ کیُتھ چھُ کَرُن۔ یِم ٲسۍ مےٚ تھٲیمٕتۍ وۄنۍ تاپَسٕے تھوڑا، یِم گٔے خۄشِک، یِم ٲسۍ مےٚ چھٔلِتھ تھٲیمٕتۍ تاپَس، یِم گٔے خۄشِک، یِمَن کَرو أسۍ منٛزٕ، یِمَن ژَٹو أسۍ یہِ لوٚٹ گۄڈٕنٮ۪تھ، بسم اللہ۔ پَتہٕ کَرو أسۍ یِمَن مٔنٛزۍ کھانٛٹھ یِتھ کٲٹھۍ۔ اگر تۄہہِ زیادٕ بوٚڑ باسہِ کانٛہہ، تُہۍ ہیٚکِو یَتھ منٛز ژور تہِ کٔرِتھ۔ کترٲے مےٚ یِم سٲری مرژٕوانٛگن، بیٚیہِ یَتھ منٛز یِم مسالہٕ چھِ کینٛہہ ایڈ کَرٕنۍ، بیٚیہِ أنۍ مےٚ تِم یَتھ منٛز۔ وۄنۍ ہاوٕ بہٕ یَتھ کیٛاہ چھُ برونٛٹھ کُن کٔرِتھ، بَناوو أسۍ آنچار۔ یہِ کڑٲے گٔے گرم، یَتھ منٛز ترٛاوٕ بہٕ یہِ بٲدیان چمچہٕ زٕ ترٛےٚ، بسم اللہ۔ بیٚیہِ ترٛاوٕ بہٕ دانہِ وَل چمچہٕ زٕ ترٛےٚ۔ یہِ چھُ اَتھ منٛز اجوین چمچہٕ اکھ، زیوٗر چمچہٕ اکھ، بیٚیہِ ترٛاوَس یِم دالچیٖن کلمہٕ زٕ۔ بیٚیہِ چھُ مےٚ یہِ آسُر چمچہٕ اکھ زٕ، یہِ تہِ ترٛاوو یَتھ منٛز، یہِ کَرو أسۍ ڈرٛاے روسٹ، تِکیٛازِ اگر یَتھ کینٛہہ نمی ہِش آسہِ، سرٛیٚہہ آسہِ، سُہ گژھِ اَتھ خۄشِک۔ یہِ گژھِ نہٕ زیادٕ زالُن کینٛہہ، یہِ گژھِ ترٛوٚش ہیوٗ گژھُن تہٕ یہِ تھاوو أسۍ یَتھ منٛز پھِرِتھ۔ یَتھ کڑاے منٛز ترٛاوو أسۍ تیٖل، یہِ تھاوو أسۍ تیٖل گۄڈٕنٮ۪تھ وٕشنٲیِتھ، تِلہٕ کپ کھنٛڈ تھاوو أسۍ۔ أسۍ ترٛاوو یَتھ جارَس منٛز یہِ سورُے مسالہٕ، بسم اللہ۔ یہِ چھُ اَسہِ اَڑٕ دوٚلُے تھاوُن، یہِ گژھِ نہٕ زیادٕ پیسٹ بَنُن کینٛہہ، تِکیٛازِ پیسٹ اوس مےٚ تیٚلہِ، مگر یہِ گژھِ آنچارَس خٲطرٕ گژھِ اَڑٕ دوٚلُے روزُن تھوڑا سا مسالہٕ، بسم اللہ۔ یہِ کِتھ کٔنۍ گژھِ یہِ مسالہٕ بَنُن، یہِ اَڑٕ دوٚل اَڑٕ دوٚل گژھِ یہِ روزُن۔ یَتھ ووت یہِ کہِ دُہہ، یہِ گژھِ تیٖل اَصٕل پٲٹھۍ نیُن، تھاوو أسۍ سایڈَس کُن، یوٗت کال یہِ ٹھنٛڈ گژھِ۔ یَتھ اوس مسالہٕ لٲرِتھ، یَتھ منٛز یہِ جارَس منٛز یہِ کوٚڑ، یَتھ منٛز ترٛاوٕ بہٕ یہِ رُہُن تہِ، بسم اللہ۔ یَتھ تہِ بَنٲو مےٚ یہِ کہِ اَڑٕ دوٚلُے پیسٹ۔ مےٚ اوس رُہَن أدرَک پیسٹ بَنٲیِتھ، مگر سُہ اوس زیادٕ زٲویُل، یہِ گژھِ اَڑٕ دوٚلُے روزُن۔ اَمہِ سۭتۍ چھُ زبردست آنچار گژھان، اَتھ چھُ لُک تہِ یِوان زبردست۔ وۄنۍ رَلاوو أسۍ یہِ مسالہٕ یَتھ سۭتۍ، بسم اللہ۔ بیٚیہِ ترٛاوہوس یہِ رُہَن پیسٹ۔ بیٚیہِ ترٛاوہوس یِم لیٚدرِ چمچہٕ اکھ زٕ۔ بیٚیہِ ترٛاوہوس نوٗن ٹیسٹ حِساب۔ یہِ چھُ مےٚ گرم کٔرِتھ تیٖل اوٚنمُت، یہِ پھِر مےٚ باسے أڑٕے ہن یَتھ باولہِ منٛز، یَتھ ترٛاوو أسۍ ہِنٛگ چمچہٕ اوٚڑ۔ یہِ ترٛاوو أسۍ یَتھ منٛز تیٖل، بسم اللہ، کَرو مِکٕس۔ تیٖل ہٮ۪کو أسۍ پَتہٕ بیٚیہِ ہَن ترٛٲوِتھ۔ یَتھ ترٛوو مےٚ یَتھ منٛز کَولہِ منٛز ویسے أڑٕے ہَن، کیٛازِ یَتھ اوس مےٚ ہِنٛگ رَلاوُن۔ یہِ کَرو أسۍ اَصٕل پٲٹھۍ مِکٕس۔ یَتھ ترٛاوو أسۍ وِنیگر چمچہٕ اَکھ، ییٚمہِ بَڑِ چمچہٕ سۭتۍ۔ اگر تۄہہِ لیوٚمب آسِوٕ، تیٚلہِ ترٛٲوہِس تُہۍ لیوٚمبٕے اَکھ زٕ چِڑِتھ، تِکیٛازِ ییٚمہِ سۭتۍ چھُ ٹیٚچھر گژھان کَم۔ اگر لیوٚمب آسہِ یا وِنیگر ترٛاوہوس، ییٚمہِ سۭتۍ چھُ ٹیٚچھر گژھان مرژٕوانٛگنَن کَم پَہمَتھ۔ ماشاء اللہ، تُہۍ وٕچھِو، یہِ کوٗتاہ زبردست اَنچار بَنیو۔ یہِ چھُ دَپان اِنسان وٕنکیٚسٕے کھٮ۪مہٕ ہا یہِ۔ اَتھ چھُنہٕ ویسے ٹیٚچھر روزان کِہیٖنۍ، وِنیگر سۭتۍ یا لیٚمبۍ سۭتۍ اگر أسۍ لیوٚمب ترٛاوو، یوٗتاہ اَسہِ باسان چھُ۔ ویسے مرژٕوانٛگن اَنچار چھُ زبردست گژھان۔ تُہۍ کٔرۍزیو اَکہِ لَٹہِ ٹرٛاے، تُہۍ وٕچھِو کوٗتاہ زبردست چھُ گژھان۔ أسۍ بَرو یہِ شیٖشوٗ جارَس منٛز۔ بسم اللہ۔ یَتھ گژھِ سیل لَگُن زبردست۔ آنچار یُس تہِ آسہِ بَرُن، تَتھ گژھِ سیل، یہِ گژھِ نہٕ اَندَر اَیر گژھُن کِہیٖنۍ۔ یہِ گژھِ اِیر ٹایِٹ آسُن، یَتھ منٛز تہِ جارَس منٛز یہِ تھاوو۔ بہٕ چھَس بار بار وَنان، چمچہٕ گژھِ آسُن خۄشِک، یہِ گژھِ آسُن جار تہِ خۄشِک، اِیر ٹایِٹ تہِ گژھِ آسُن۔ یہِ چھُ لانٛگ ٹایمَس روزان پَتہٕ پرٛزٲرٕو کٔرِتھ۔ بوٚر مےٚ یِمَن جارَن منٛز، یہِ ترٛٮ۪ن جارَن منٛز، بیٚیہِ أنۍ مےٚ یِم لۄکٕٹۍ زٕ جار، یَتھ منٛز تہِ بوٚر، یہِ اوس مےٚ زیادَے پَہمَتھ۔ یِمَن کوٚر مےٚ واریاہ زیادٕ پرٛٮ۪س پٮ۪ٹھٕ۔ وۄنۍ ترٛاوٕ بہٕ یِمَن تِلہٕ چمچہٕ اوٚڑ اوٚڑ پٮ۪ٹھٕ کَنٮ۪تھ۔ بسم اللہ۔ آنچارَس یوٗتاہ زیادٕ تیٖل چھُ آسان، تیوٗتاہ چھُ یہِ واریاہ جلدی کھَسان، بیٚیہِ چھُ واریاہ زیادٕ ٹایمَس روزان۔ آب گژھِ نہٕ کَرُن آنچارَس یوٗز کِہیٖنۍ۔ یِمَن کَرو أسۍ ڈَکَن بنٛد۔ ڈَکَن گژھِ آسُن یِمَن اِیر ٹایِٹ پٮ۪ٹھٕ۔ یِم ہٮ۪کو أسۍ واریاہَس ٹایمَس استعمال کٔرِتھ۔ یہِ چھُ واریاہَس ٹایمَس روزان آنچار، اَتھ گژھِ نہٕ ہوا گژھُن اَندَر کِہیٖنۍ تہِ نہٕ۔ تُہۍ تہِ کٔرۍزیو اَکہِ لَٹہِ ٹرٛاے یِتھ کٔنۍ بَناوُن، تُہۍ وٕچھِو کوٗتاہ سٕپیشَل آنچار چھُ بَنان، مَزٕدار آنچار چھُ بَنان۔ ییٚمہِ ساتہٕ بہٕ یہِ کَڑٕ، تَمہِ ساتہٕ کَرٕ بہٕ یہِ تۄہہِ سۭتۍ بیٚیہِ تہِ شِیر۔ باقٕے بِہِو رۄبَس حوال۔ سَبسکرٛایب ٲسۍزیو کَران، بیل آیکَن ٲسۍزیو دَباوان، کمنٹ باکس ٲسۍزیو وَنان پَنٕنۍ پَنٕنۍ راے۔ بِہِو رۄبَس حوال۔ السلام علیکم۔